الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسولِ ہاشمی دلدارِ معصوم، رسولِ ہاشمی دلدارِ معصوم۔ زٮ۪و کیٛازِ چھکھ نہٕ ؤسۍ پٮ۪وان؟ یِم ابا بکرس متعلق چھِ زبان درٲزی، سۄ زٮ۪و کیٛازِ چھَنہٕ چھٔلۍ چھٔلۍ پٮ۪وان؟ یِم فاروق اعظمس متعلق زبان درٲزی، تَتھ زٮ۪وِ کیٛازِ چھِنہٕ کیٚمۍ پٮ۪وان؟ یۄس زٮ۪و عثمانِ ذی النورینس متعلق زبان درٲزی، سۄ زٮ۪و کیٛازِ چھَنہٕ گلان؟ یۄس حضرت علیس متعلق کمزور الفاظ پیش، کیٛازِ سون چھُ ایمان، یِم چھِ تربیت یافتہٕ تمہِ درسگاہٕکۍ، ییٚتہِ وۄستاد اوس، پرنسپل اوس، ییٚتہِ ٹیچر تہٕ پریچر اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛز تربیت کامل، یِمو اتہِ تربیت رٔٹ، تِم بنے کامل انسان۔ کیٛاہ بنے؟ أسۍ چھِ توے اعتقاد تھاوان، کلہم عدول، پرٛٮ۪تھ کانٛہہ صحابی چھُ عٲدِل تہٕ ثقہ۔ کٲنٛسہِ صحابیس متعلق چھُنہٕ تٔمۍ سُنٛد کانٛہہ تہِ معاملہٕ ہائی لائٹ کرنُک اجازت۔ سُہ تمہِ مشاجرات اوسا، سُہ دورِ جاہلیتُک معاملہٕ اوسا، سُہ جنگِ صفین اوسا یا جنگِ جمل اوسا، سُہ سورُے وٕچھِتھ چھُ ربن تِمن وعدٕ کوٚرمُت، وَکُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ۔ یِمن سارنٕے چھُ یہِ سورُے آسنہٕ باوجوٗد ربن کوٚرمُت وعدٕ حسنیٰ۔ کیٛاہ چھُن کوٚرمُت؟ حسنیٰ۔ حسنیٰس پٔرِو شرح عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما سُنٛد۔ حسنیٰ دٔپِتھ گوٚو، وَکُلًّا وَعَدَ اللَّهُ الْجَنَّةَ۔ یِمن سارنٕے چھُ وعدٕ کوٚرمُت ربن کمیُک؟ جنتُک۔ از نیرِ ٹھیکہٕ در کٔشیٖرِ منٛز اپارِ یا یپارِ، یُس عمرو ابن العاصس متعلق زبان درٲزی، یُس عائشہ ہس متعلق زبان درٲزی کرِ۔ أسۍ چھِ راتھ تہِ اتھ کردارس کنڈم کران، از تہِ اتھ کردارس کنڈم کران۔ أسۍ چھِنہٕ راتھ تہِ یہِ فکر قبول کران، نہ چھِ از یہِ فکر قبول کران۔ سانہِ فکرِ منٛز چھُ پرٛٮ۪تھ کانٛہہ صحابی چھُ، پرٛٮ۪تھ کانٛہہ صحابی چھُ مغفور۔ کیٛاہ چھُ؟ مغفور۔ کتھ تہٕ یہِ چھُ ضروٗری أزکٮ۪ن حالاتن منٛز، یِمن مغفرت چھُ کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ عفو کرتم گۄناہگارس، گژھی کیٛاہ کم خداوندا۔ عفو کرتم گۄناہگارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ خطا بخشُم خطا کارس، گژھی کیٛاہ کم خداوندا۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنے دِل تہِ روومُت چھُم۔ غمن منٛز گیٖر گوٚمُت چھُس، سکوٗنے دِل تہِ روومُت چھُم۔ چارٕ کرتم مےٚ لاچارس، گژھی کیٛاہ کم خداوندا۔ چارٕ کرتم مےٚ لاچارس، گژھِ کیٛاہ کم خداوندا۔ رۄبا مےٚ قرضن چھُم وولمُت نال، ژےٚ چھُے معلوٗم میونُے حال۔ مےٚ قرضن چھُم وولمُت نال، ژےٚ چھُے معلوٗم میونُے حال۔ ہلم برتم قرض دارس، گژھِ کیٛاہ کم خداوندا۔ ہلم برتم قرض دارس، گژھِ کیٛاہ کم خداوندا۔ کُڑٮ۪ر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ کُڑٮ۪ر دادیو بہٕ ژوٚٹمُت چھُس، جگر زخمی مےٚ کوٚرمُت چھُکھ۔ شفا سوزُم مےٚ بیمارس، گژھِ کیٛاہ کم خداوندا۔ شفا سوزُم مےٚ بیمارس، گژھِ کیٛاہ کم خداوندا۔ رۄبا مےٚ سوزُم زر تہٕ بہٕ تہِ گژھٕ ہا، طوافِ بیت اللہ کرٕ ہا۔ مےٚ سوزُم زر تہٕ بہٕ تہِ گژھٕ ہا، طوافِ بیت اللہ کرٕ ہا۔ پان وندٕ ہا بہٕ تتھ شہرس، گژھِ کیٛاہ کم خداوندا۔ پان وندٕ ہا بہٕ تتھ شہرس، گژھِ کیٛاہ کم خداوندا۔ عفو کرتم گناہگارس، گژھِ کیٛاہ کم خداوندا۔ واجب الاحترام برادر مکرم، آرگنائزر جمعیت اہل حدیث تحصیل اسلام آباد، جناب محترم غلام نبی پرے صٲب، ناظم تعلیمات برادر مکرم محمد امین صاحب سندھو، اساتذہ کرام، درسگاہ ہذا انتظامیہ، درسگاہ ہذا والدین، طلبہ و طالبات، سامعین محترم و سامعات، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان ٲسِن سارنٕے اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ درود و عظمت، درود و رحمت، درود و برکات، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ سالانہٕ پروگرامس منٛز چھِ اسہِ رۄب دِوان سعادت، ییٚمہِ درسگاہ کہِ وساطت پننٮ۪ن عظیٖم بِہہِ خواہن تہٕ خیر خواہن سۭتۍ اور ییٚمہِ درسگاہ کٮ۪ن طلبہ طالباتن سۭتۍ أکِس دینی پروگرامس تحت ملاقات کرنُک۔ یہِ چھُنہٕ عام اجتماع آسان کینٛہہ، یتھ اجتماعس چھِ اکھ امپورٹنس، اکھ خصوصیت اکھ، کیازِ ییٚمہِ پروگرام ذٔریعہٕ چھِ احساسِ ذمہٕ دٲری ہُنٛد أکِس مٲلِس ماجہِ تہٕ زِٹھٮ۪ن سُہ سبق یاد یِوان پاونہٕ، یُس سبق یاد پوو، مول ٲسِتھ، زیُٹھ ٲسِتھ، رہبر اعظم ٲسِتھ، محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِمو فرموو، دُنیا چھُ ختم گژھن وول، محشر چھِ بپا سپدن وول، قیامت چھِ وقوع پذیر سپدن واجِنۍ۔ پرٛٮ۪تھ کٲنٛسہِ صاحبس یِیہِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز پننہِ انفرٲدی ذمہٕ دٲری تہٕ اجتمٲعی ذمہٕ دٲری متعلق پرٛژھٕ گٲر کرنہٕ، سوال کرنہٕ۔ ییٚمۍ انسانن پننہِ بساط مطابق پنٕنۍ ذمہٕ دٲری آسہِ نکھٕ وٲجمٕژ، سُہ گژھِ سُرخرو تہٕ کامیاب۔ یُس انسان پننہِ ذمہٕ دٲری نِش آسہِ کنارہ کش سپُدمُت، تٔمِس پیٚیہِ عتاب و عذاب تہٕ یتھ جماعتس دِیِن نجات۔ آمین۔ فرمووُکھ، کلکم راع، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ نگران، ذمہٕ دار۔ وکلکم مسئول عن رعیتہ۔ خبردار میانیو اُمتیو، پرٛٮ۪تھ أکِس صاحبس پرٛژھوٕ پننہِ پننہِ نگرٲنی متعلق، ذمہٕ دٲری متعلق ربِ کائنات۔ یہِ پروگرام چھُ ژےٚ تہٕ مےٚ حٮ۪س دِوان۔ کیٛاہ ونان؟ حاسبوا انفسکم قبل ان تحاسبوا۔ أزۍ ہسا کٔرۍزیو پننِس پانس احتساب، امہِ برونٛہہ کہِ حساب لاگہِ ذاتِ پاکہِ حضرت اللہ۔ کیٛازِ؟ فرمووُکھ، فالامام راع۔ مےٚ ونیاو گۄڈٕنیتھ جنرل، مےٚ ونیاو گۄڈٕنیتھ اجتمٲعی طور پرٛٮ۪تھ کانٛہہ چھُ ذمہٕ دار۔ وۄنۍ پاوہو بہٕ انفرٲدی طور أکِس أکِس ذمہٕ دارس پنٕنۍ ذمہٕ دٲری یاد۔ یاد پاوناون وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فالامام راع، امام تہِ چھُ ذمہٕ دار، وہو مسئول عن رعیتہ۔ امامس تہِ پرٛژھوٕ پننِس رعیتس متعلق پروردگار، پننہِ ذمہٕ دٲری متعلق ذاتِ پاکہِ حضرت اللہ۔ نماز باجماعت پرناوٕنۍ چھِ پوٚز، مگر یِم قومٕکۍ زِٹھۍ آسن، تِمن چھُ پروردگارن حٮ۪س دیُتمُت، اگر شۄنٛگمُت آسہِ قوم، تِم بیدار کرٕنۍ، کیازِ کائناتس اندر چھِ اکھ جماعت ضروٗر ذمہٕ دار ٹھہرٲومٕژ ربِ کائناتن۔ یِمن بستین منٛز پروردگارن یہِ اعزاز، یہِ انعام چھُ کوٚرمُت عطا، یہِ سعادت تہٕ عظمت چھِ کٔرمٕژ عطا، یِمن احساس ذمہٕ دٲری ہُنٛد، یِمن دینی طور پنُن پان باحٮ۪س تہٕ باشعوٗر چھُ نظرِ یِوان۔ رب فرماوان، "ولتکن منکم امۃ"، ضروٗر گژھِ سۄنٛدِس اندر، ضروٗر گژھِ قصبس اندر، ضروٗر گژھِ گامس اندر، ضروٗر گژھِ علاقس اندر اکھ جماعت آسٕنۍ۔ تِم ژور چھا، ترٛےٚ چھا، پانٛژھ چھا، شےٚ چھا، ستھ چھا، ٲٹھ چھا، امہِ زیادٕ چھا یا امہِ کم چھا؟ ییٚلہِ أسۍ اُمتس چھِ شرح قرآنِ مجید کہِ حوالہٕ ژھانڈنٕچ کوٗشش کران، ماہِ ذی القعدہ چھُ چلان، أزکہِ پٮ۪ٹھ گژھِ جمعہ کٮ۪ن خطبن اندر، اجتماعن اندر أکِس جلیل القدر پیغمبر، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز سیرت اُجاگر۔ کٔمۍ سٕنٛز؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام۔ رب فرماوان، یِم چھِ کینٛہہ خاندان مےٚ کٔرمٕتۍ منتخب۔ ان اللہ اصطفى آدم ونوحا وآل ابراہیم وآل عمران علی العالمین۔ تُہۍ پٔرِو سورہ آل عمران لڑایہِ بغٲر۔ ان اللہ اصطفى، بے شک چھِ چُنمٕتۍ پروردگارن یتھ کائناتس اندر کینٛہہ خاندان۔ آدم، گۄڈنیُک یُس چُننہٕ آو، سُہ گوٚو آدم علیہ الصلوۃ والسلام۔ ونوحا، بیٚیہِ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام، وآل ابراہیم، بیٚیہِ آلِ ابراہیم، وآل عمران، بیٚیہِ آلِ عمران، علی العالمین، عالمس اندر، یتھ دنیاہس اندر چھِ یِمن خاندانن پروردگارن پانے یہِ دستار گوٚنڈمُت۔ یِم چھِ کائناتس اندر بنیمٕتۍ دنیاہس ہدایتس کُن ناد دِنہٕ وٲلۍ، ہدایتس کُن بُلاون وٲلۍ، شرکہٕ نِش بچاون وٲلۍ، توحید اُجاگر کرن وٲلۍ۔ یِمن اندر چھُ اکھ ناو، سُہ گوٚو ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس ربن فرمو، ما كان ابراہیم یہودیا ولا نصرانیا ولكن كان حنیفا مسلما۔ یہود ونان ابراہیم چھُ اسے منٛز، نصارا ونان ابراہیم علیہ السلام چھُ اسے منٛز۔ رب چھُکھ فرماوان، نہ چھُ میون یہِ بندے خاص یہودن اندر، نہ نصاراہن اندر، ولكن كان حنیفا مسلما۔ اکھ اوس سُہ یکرو، بیٚیہِ اوس سُہ فرما بردار۔ وما كان من المشركين، سُہ اوس نہٕ تُہنٛدۍ پٲٹھۍ شرک کرن وول۔ یہِ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام، أمِس ووٚن پروردگارن عراق پٮ۪ٹھ فلسطین گژھان گژھان، فرموون، ان ابراہیم كان امة قانتا۔ یہِ چھُ کُنُے زوٚن اکھ اُمت، بیٚیہِ کۄس اُمت؟ یتھ اُمتس ربن ووٚن، یہِ چھِ فرما بردار۔ اکوے ٲسۍتن بستی منٛز ییٚمِس احساسِ ذمہٕ دٲری آسہِ۔ مُبارک چھُ تِمن گامن، مُبارک چھُ تِمن بستین، ییٚتہِ دیندارن ہُنٛد اکھ تعداد چھُ تِمن نظرِ۔ دُنیاہس تئیں چھِ پرٛٮ۪تھ کانٛہہ حساس تہٕ بیدار۔ دُنیا خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ پنُن پان دِوان فتین، ذہین تہٕ ایکٹیویٹ پیش کٔرِتھ۔ مگر دینی طور چھِ ہمیشہِ بستین منٛز واریاہ کم تعداد یِم یژھان چھِ سانہِ گامٕچہِ بچی، سانہِ محلٕچہِ بچی، سانہِ علاقٕکۍ بچہِ گٔژھۍ نمازِ گُزار آسٕنۍ، یِم گٔژھۍ الحمدللہ با اخلاق آسٕنۍ، یِم گٔژھۍ با حیا آسٕنۍ، یِمن گٔژھ حصن المسلم وِردِ زبان آسٕنۍ، یِمن گٔژھ کم از کم 10 10 پارٕ قرآنِ مجیدُک حفظ آسُن، یِم گٔژھۍ کم از کم اسلامٕکۍ شےٚ شعبہٕ زانن وٲلۍ آسٕنۍ۔ اسلامس کٔژ شعبہٕ؟ شےٚ۔ یِم گٔژھۍ آسٕنۍ تِمن شٮ۪ن شعبن ہُنٛد تعارف حٲصِل کرن وٲلۍ۔ گۄڈٕنیُک شعبہٕ چھُ اسلامس اعتقاد۔ یِمن گوٚژھ عقیدس متعلق تہِ آسُن علم۔ دوٚیِم شعبہٕ چھِ عبادات، یِم گٔژھۍ عبادات زانن وٲلۍ آسٕنۍ۔ ترٛیٚیِم شعبہٕ چھِ معاملات، یِہنٛدۍ معاملات گٔژھۍ according to our Quran and Sunnah آسٕنۍ۔ امہِ پتہٕ ژوٗرِم شعبہٕ، یِمن گوٚژھ اخلاق آسُن کتاب و سنت کہِ حوالہٕ۔ پوٗنٛژِم شعبہٕ، یِہٕنٛز معاشرت گٔژھ آسٕنۍ اسلٲمی معاشرت۔ شیٚیِم شعبہٕ، سیاست، یِمن گٔژھ سیاست تہِ آسٕنۍ اسلٲمی سیاست۔ یِم انسان چھِ بستین منٛز واریاہ کم آسان۔ کیازِ؟ وقلیل من عبادی الشکور۔ واریاہ کم لوٗکھ چھِ تِم یِم زن پننہِ بندگی ہُنٛد، شُکر گُزٲری ہُنٛد کردار چھِ دِوان ہٲوِتھ تہٕ بٲوِتھ۔ دُنیا خٲطرٕ چھِ سٲری چالاک، دیٖن خٲطرٕ چھِ واریاہ کم بستین منٛز۔ اوے کوٚر قرآن مجیدن حکم، ییٚلہِ یِم دیٖندار آسنو تۄہہِ برونٛہہ کُن یِوان، یِمن متعلق چھُسو بہٕ ونان سورہ مائدہ کہِ حوالہٕ، تعاونوا علی البر والتقوی۔ یِمن ٲسۍزیو نیکی ہٕنٛزن تہٕ تقوہچن کامٮ۪ن منٛز کران ہیلپنگ ہینڈ پیش۔ یِمن ٲسۍزیو سادن، درہمے، سۄکھنے، قدمے، یِمن ٲسۍزیو ہر کُنہِ آلوس لبیک کرن وٲلۍ بنان۔ یِم چھِ امہِ سۭتۍ انسپائر گژھان، یِمن چھِ امہِ سۭتۍ انکوریجمنٹ گژھان، یِمن چھِ امہِ سۭتۍ حوصلہٕ افزٲیی گژھان۔ یِم چھِ زیادٕ زیادٕ دیٖنی کردار، گُفتار، رفتار تہٕ اخلاق دِوان سٮ۪ٹھاہ زیادٕ قوتس اندر تہٕ سٮ۪ٹھاہ زیادٕ صلٲحیتس اندر پیش کٔرِتھ۔ تُہۍ بٔنۍزیو نہٕ یِمن نِش ژلن وٲلۍ کینٛہہ، تُہۍ بٔنۍزیو نہٕ یِمن نِش منہ موڑن وٲلۍ کینٛہہ، بُتھ پھِرن وٲلۍ کینٛہہ، کیازِ رب العالمین پرٛژھِ پرٛٮ۪تھ کٲنٛسہِ صاحبس دیٖنی ذمہٕ دٲری متعلق تہِ۔ دُنیٲوی ذمہٕ دٲری چھِ أسۍ نکھٕ والان، مگر دیٖنی ذمہٕ دٲری متعلق چھُ رب ونان، فالامام راع وهو مسؤول عن رعيته۔ أمِس امامس چھَنہٕ صرف فجر، ظہر، عصر، مغرب تہٕ عشاء یوت پرناوٕنۍ، أمِس چھُ باضٲبطہٕ طور سروے کرٕنۍ، سٲنِس علاقس منٛز ما چھِ ڈرگ ایڈکشن، سٲنۍ کوٗر ما چھِ نشہٕ کران، سون نیٚچوٗ ما چھُ نشس منٛز مبتلا، سٲنِس علاقس منٛز ما چھِ، اللہ بچٲیِن، بے حیٲیی، بے شرمی، بے دیٖنی، ییٚتہِ ما چھِ، اللہ تعالیٰ بچٲیِن، بد اخلٲقی۔ أمِس امامس یی پننہِ ذمہٕ دٲری متعلق پرژھ گٲر کرنہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ امام سٕے یوت نہٕ کینٛہہ، والرجل فی اہلہ راع۔ پننِس عیالس متعلق چھُ ذمہٕ دار مرد آمُت بیان، وهو مسؤول عن رعیتہ۔ أمِس مردس یِیہِ پننٮ۪ن ٲٹھن بٲژن متعلق پرژھ گٲر کرنہٕ، سوال کرنہٕ در دربارِ حضرت اللہ۔ اگر أمۍ دیٖنی ذمہٕ دٲری ٲس نکھٕ وٲجمٕژ، تیٚلہِ چھُ یہِ کامیاب۔ اگر نہٕ أمۍ دیٖنی ذمہٕ دٲری ٲس نکھٕ وٲجمٕژ، تیٚلہِ بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہان۔ أکِس گرِکِس مردس نِن ژور بٲژ جنتی ٲسِتھ جہنمس کُن۔ کٔژ بٲژ؟ تُہۍ پٔرۍزیو علامہ احسان الہی ظہیر، سٲری پٔرِو رحمت اللہ، خطبات ظہیر پٔرۍزیو تُہۍ۔ پننہِ عملہِ سۭتۍ آسہِ یہِ بظٲہر جنتی۔ أمۍ آسہِ نہٕ کانٛہہ وقت ترٛوومُت نٮ۪مازِ ہُنٛد، کانٛہہ دۄہ ترٛوومُت روزدٲری ہُنٛد۔ پانہٕ آسہِ تلاوت کرن وول، پانہٕ آسہِ ذکر و اذکار کرن وول، مگر پننہِ عملہِ سۭتۍ ہیٚکہِ یہِ جنتی ٲسِتھ۔ یُتھُے یہِ قیامس دۄہ کھڑا سپدِ، جنتس کُن پنُن پان پکناون وول بنہِ، أمِس گژھِ گۄڈے پنٕنۍ اہلیہ کھڑا، أمِس گژھِ پنٕنۍ کوٗر تہٕ نیٚچُو کھڑا، أمِس گژھِ پنُن گرٕ بٲژ کھڑا۔ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال۔ خاندارس گژھِ خاندارِنۍ، خاندارنہِ گژھِ، دۄشوے تھٲیزیو میٲنۍ کتھ یاد۔ کیازِ؟ والمرأة راعية في بيت زوجها وهي مسؤولة عن رعيتها۔ خاندارٕے یوت چھُنہٕ گریُک ذمہ دار آمُت بیان کرنہٕ کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ اکہِ اکہِ گٔنٛزراوان، والرجل راع فی اہلہ، یہِ گرٕ وول یعنی مرد تہِ چھُ پننہِ عیال خٲطرٕ آمُت ذمہ دار مقرر۔ والمرأة راعية في بيت زوجها، یۄس یہِ گرٕچ گرٕ واجِنۍ چھِ، یہِ تہِ چھِ خاندار سٕنٛدِ گرٕچ آمٕژ ذمہ دار بیان۔ دۄشوٕنی یی پرٛژھنہٕ۔ کیازِ بعضے ہیٚکہِ خاندار دینی طور کمزور ٲسِتھ، مگر أمِس ہیٚکہِ خاندارِنۍ دیٖنس کُن انن واجِنۍ بٔنِتھ۔ واریاہ مثال چھِ تاریخس اندر تِم، واریاہ مثال چھِ سیرتس اندر تِم، واریاہ مثال چھِ سماجس اندر تِم۔ خاندارس چھُ خاندارنہِ سۭتۍ گۄڈٕنیُک ملاقات۔ سُہ چھُنہٕ مملکت سعودی عربیہ کینٛہہ، یہِ چھُ ہندوستانس ہیوٗ اکھ مُلک اکھ، ییٚتہِ آبٲدی ہُنٛد تناسب چھُ مُسلمانن ہٕنٛدِ کھۄتہٕ زیادٕ کُہُنٛد؟ غٲر مُسلمن ہُنٛد۔ أسۍ چھِ آبٲدی ہٕنٛدِ تناسب لحاظہٕ واریاہ کم۔ مگر یتھ ماحولس منٛز تہِ چھِ سۄ کوٗر، ییٚمِس گۄڈٕنیُک ملاقات چھُ کرُن پننِس خاندارس سۭتۍ۔ مُسلمان آسنہٕ کِنۍ چھُ اسہِ سیرتس منٛز میلان اشارٕ، ترٛٮ۪ن چیٖزن سۭتۍ ییٚلہِ گۄڈٕنیتھ انسان اتھٕ لاگہِ، تٔمِس پزِ دُعا کرُن۔ کیٛاہ پزٮ۪س کرُن؟ ییٚلہِ یہِ پننہِ سوارِ سۭتۍ اتھٕ لاگہِ، گۄڈٕنیتھ نٔو گٲڑۍ انہِ، یہِ ہیٚکہِ تتھ بانٹس پٮ۪ٹھ اتھٕ تھٲیِتھ، پتہٕ ہیٚکہِ دُعا پٔرِتھ، پروردگارا، ییٚمہِ سوارِ ہُنٛد خٲر تھٲیزِ مےٚ شامل، ییٚمہِ سوارِ ہٕنٛدِ شرٕ نِش تھٲیزِ مےٚ محفوظ و مأمون۔ ییٚلہِ گرٕ واجنہِ سۭتۍ آسہِ ملاقات کرُن، ڈیکس پٮ۪ٹھ چھُ اتھٕ تھاوُن، یِمن وۄنۍ خاندر چھُ کرنُے۔ ڈیکس پٮ۪ٹھ کیٛاہ چھُ تھاوُن؟ پتہٕ چھُ کرُن دُعا، پروردگارا، اللہم انی اسألک، پروردگارا، بہٕ چھُس یہِ دُعا کران، فی خیرہا، أمِس خاتوٗن ہٕنٛدِس بارس منٛز مےٚ کٔرۍزِ أمِس نِش خیر عطا۔ کیٛاہ کٔرۍزٮ۪م عطا؟ خیر عطا۔ اگر أمِس نِش کُنہِ قٕسمُک شر آسہِ، تَمہِ نِش تھٲیزِ مےٚ محفوظ و مأمون۔ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم گوٚو، اگر غلام نوکر آسہِ، خٲدِم آسہِ گرٕ اَنُن، أمِس تہِ گژھِ ڈیکس پٮ۪ٹھ اَتھٕ تھاوُن، أمِس تہِ پزِ یہِ دُعا کرُن۔ خاندار کرِ ہے خاندارنہِ سۭتۍ ملاقات۔ خاندارِنۍ چھِ ونان خاندارس، تقدیٖرن أنِس بہٕ چٲنِس نکاحس منٛز، مگر کھٮ۪ن چٮ۪ن آسہٕ بہٕ انان مالنٕے، چٲنۍ کمٲے چھنہٕ میانہِ خٲطرٕ پٔرمِٹِڈ کینٛہہ۔ خاندارن دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپنس، ژٕ چھُکھ بینکس منٛز نوکری کران، مےٚ چھُ حدیث پوٚرمُت، یُس سوٗدس لیکھن وول، گواہ روزن وول، دِنہٕ وول، رٹن وول، یِم سٲری چھِ آمٕتۍ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، ملعوٗن قرار دِنہٕ۔ تہٕ یِہُنٛد یہِ کمٲے چھِ مشکوٗک، ڈاوُٹ فُل۔ بہٕ چھَس اکھ دیٖندار کوٗر، تقدیٖرن أنِس بہٕ چٲنِس نکاحس منٛز، مگر مےٚ چھُ حدیث بوٗزمُت، لا يدخل الجنة جسد غذي بالحرام۔ سُہ جسم گژھِ نہٕ داخلِ جنت، ییٚمِچ پرورش آسہِ گٔمٕژ غذایہِ حرامس پٮ۪ٹھ۔ مےٚ چھُ وُنیُک تام پننِس جسمس دیُتمُت غذایہِ حلال۔ وۄنۍ چھَس نہٕ بہٕ یژھان پنُن یہِ حلال جسم حرام لقمہٕ سۭتۍ۔ حقوٗق کرٕ بہٕ چٲنۍ پوٗرٕ، مگر کھٮ۪ن چٮ۪ن آسہٕ بہٕ پننہِ کمایہِ منٛز کھٮ۪وان، بیٚیہِ آسہٕ بہٕ مالنہِ انناوان۔ یہِ چھُ گۄڈٕنیُک مُلاقات۔ ییٚلہِ کٲشِرۍ لٔڑکہٕ چھِ گۄڈٕنیُک مُلاقات کران خاندارنہِ سۭتۍ، تِم کیٛاہ کران؟ کیکا ویکا ژٹان؟ کیکا ویکا چھا ژٹان؟ نہ، یہِ چھُنہٕ منٛدچھ۔ کیک چھا ژٹان؟ بیٚیہِ یِہوٚے مِٹھٲیا، لڈوٗ، کیٛاہ تام، کیٛاہ تام، کم کم چیٖز چھِ انان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ وٕچھِو کوٗر کٔمِس چھِ وَنان۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کوٗر چھَنہٕ گژھان گرِ بِہِتھ حٲصِل، یہِ کوٗر چھِ پٮ۪وان اسلام پرناوٕنۍ، اسلام ہیٚچھناوٕنۍ۔ امے خٲطرٕ چھُ یہِ پروگرام۔ توے ووٚن مےٚ، یہِ چھُنہٕ عام تبلیغ، یہِ چھُ احساسِ ذمہٕ دٲری۔ یہِ کوٗر کتہِ چھِ تیار گژھان؟ باٹنی، زولجی، کیمسٹری، فزکس، میتھمیٹکس پرنہٕ سۭتۍ چھُنہٕ یہِ کردار حٲصِل گژھان۔ یہِ کردار چھُ حٲصِل گژھان ییٚلہِ أمۍ سورہ بقرہ آسہِ پوٚرمُت۔ کیٛاہ آسن پوٚرمُت؟ تتہِ کیٛاہ چھُ ہٲیِتھ؟ یا ایھا الذین آمنوا کلوا من طیبات ما رزقناکم واشکروا للہ ان کنتم ایاہ تعبدون۔ اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، کلوا من طیبات ما رزقناکم، یہِ کینٛژھا مےٚ رِزق چھُ دُنیاہَس اندر تھوٚومُت، اَتہِ چھِ حلال ذرایع، حرام ذرایع، اَتہِ چھُ پاکیزٕ غذا، اَتہِ چھُ حرام غذا، مگر تۄہہِ چھُو رۄب کران حُکم، کلوا من طیبات ما رزقناکم، تُہۍ کھیزیو ہمیشہِ پاکیزٕ غذا، واشکروا للہ، بیٚیہِ بٔنۍزیو رب العالمین سٕنٛدۍ شُکر گُزار، ان کنتم ایاہ تعبدون۔ ہرگاہ تُہۍ پزے ٲسِو تٔمۍ سٕنٛدۍ عبادت گُزار، یِم پزے میٲنۍ عبادت گُزار، تِم چھِنہٕ لُقمے حرام پننِس جسمس دِوان، کیازِ تِمن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس صاحبہٕ سُنٛد دعا تہِ چھُنہٕ قبوٗلٕے کران پروردگار۔ یُس لُقمے حرام آسہِ پننِس جسمس گوٚمُت کھیاوناوان، پننِس پانس گوٚمُت کھیاوناوان، أمۍ سُنٛد دعا تہِ چھُنہٕ قبوٗلٕے کران پروردگار۔ یہِ چھِ ٲسمٕژ درسگاہٕچ فارغہ کوٗر۔ اکھ گوٚو فارغ، بیٛاکھ کیٛاہ گوٚو؟ فارغہ۔ الفاظ چھِ ہیٚچھِنۍ یِمن گوٚبرن تہِ۔ فارغ چھِ ونان لڑکس، اگر وۄنۍ لڑکی گژھِ فارغ، تٔمِس کیٛاہ چھِ ونان؟ فارغہ۔ اگر لڑکہٕ بنہِ، أمِس چھِ ونان حافظ۔ اگر لڑکی بنہِ، أمِس کیٛاہ چھِ ونان؟ حافظہ۔ کیٛاہ چھِس ونان؟ حافظہ۔ یِم الفاظ چھِ ہیٚچھِنۍ اَسہِ، میانیو عزیزو، میانیو شفیقو۔ یہِ کوٗر چھِ تیٚلہِ گژھان سۄندِس حوالہٕ، ییٚلہِ سۄندِس اندر چھُ درسگُہُک آمُت انتظام تہٕ اہتمام کرنہٕ۔ مبارک چھُ سۄندِ کٮ۪ن تمام مسلمانن بلا لحاظ مسلک و جماعت۔ ضروری نہیں ہے کہ میرا درسگاہ بہت زیادہ وسعت میں نظر آئے، ایک کمرہ بھی کام کرنے کے لیے کافی ہوتا ہے۔ جب کسی کے ہاں احساس ذمہ داری آپ کو نظر آئے گی تو وہ یہ نہیں دیکھتا ہے کہ مجھے پہلے 16 کمرہ والا درسگاہ چاہیے، 18 کمرہ والا درسگاہ چاہیے۔ وہ مسجد کے ایک کونے میں بیٹھ کے حافظہ تیار کر سکتا ہے، حافظ تیار کر سکتا ہے۔ صرف ایک انسان کو اپنے اندر کا انسان اجاگر کرنے کی ضرورت ہے، اپنے اندر کا انسان بیدار کرنے کی ضرورت ہے۔ یہی بیداری اس امت کو دینے کے لیے محمد الرسول اللہ صلی اللہ علیہ وسلم کو مبعوث فرمایا گیا۔ قم فانذر وربک فکبر وثیابک فطہر والرجز فاہجر۔ یا ایھا المدثر قم فانذر وربک فکبر وثیابک فطہر والرجز فاہجر۔ اے میانہِ بڑِ پیغمبر صلی اللہ علیہ وسلم، اب کمل میں سونے کی اجازت نہیں ہے، اب کمل اوڑھنے کی اجازت نہیں ہے، اب آپ کو اللہ کی طرف سے ذمہ داری عائد کی گئی ہے۔ قم، آپ کو اب کھڑا ہونا ہی ہونا ہے۔ فانذر، لوگوں کو ڈرانا ہے، لوگوں کو بیدار کرنا ہے، لوگوں کو احساس ذمہ داری دینی ہے۔ وۄنۍ چھُنہٕ بِہُن۔ پننہِ جایہِ گژھِ احتساب کرُن، دُنیا خٲطرٕ کوٗتاہ چھُس بہٕ بیدار تہٕ دیٖنہٕ خٲطرٕ کوٗتاہ چھُ مےٚ احساس۔ گوٚبرا، یِم موبایل کٔرۍتو بنٛد، ییٚتہِ حظ چھِ میٖڈیا اکھ، زٕ، ترٛےٚ، بیٛاکھ ما پرٕ ما؟ ترٛامہِ چھُ اَکوے پرٕ۔ ترٛےٚ چھِ آلریڈی گوٚبرۍ میٲنۍ، تُہۍ تھٲیتو موبایل بنٛد، پتہٕ آسن یِمے کران۔ تُہۍ بوٗزِو مےٚ کُن، یہِ چھُنہٕ عام اجتماع، یہِ چھُ احساسِ ذمہٕ دٲری ہُنٛد اجتماع۔ کیازِ؟ یتھ علاقس منٛز درسگاہ آباد، تتہِ چھِ کورِ دیندار، تتِکۍ نیٚچی دیندار۔ یُس علاقہٕ درسگاہ نِش محروم، سُہ علاقہٕ چھُ دیٖنہٕ نِش محروم۔ کمہِ نِش؟ دیٖنہٕ نِش محروم۔ مصعب بن عمیر، سٲری پٔرِو رضی اللہ تعالیٰ۔ سُہ کتہِ گوٚو تیار؟ سُہ گوٚو ارقم بن ابی ارقم سٕنٛدِس گرس منٛز تیار، یتھ درسگاہس ناوٕے اوس دارِ ارقم۔ سُہ اوس تیوٗت خانہٕ مول، تٔمِس خانہٕ مٲلِس ٲس پلو یِوان مُلکہِ شامہٕ پٮ۪ٹھ۔ اگر تۄہہِ تاریخ آسہِ پٔرمٕژ، تُہۍ چھِو، یِم چھِ زٕ پٔرمٕتۍ مےٚ تاریخس منٛز۔ اکھ اوس پنڈت جواہر لال نہرو، أمۍ سٕنٛدۍ پلو ٲسۍ یِوان پیرسہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ ہسٹارِکلی۔ بیٛاکھ اوس مصعب بن عمیر، کٔشیٖرِ چھِ ونان مصعب، اصل لفظ چھُ مصعب۔ اصل لفظ کیٛاہ چھُ؟ مصعب چھُنہٕ صحیح پروناونسیشن کینٛہہ۔ اصل پروناونسیشن کیٛاہ چھِ؟ مصعب، مصعب بن عمیر۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمۍ سٕنٛدۍ پلو ٲسۍ یِوان مکُک ٲسِتھ شامہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ ژٕ کٔژَن دۄہن چھُکھ قمیٖض یزار لاگان؟ دۄن دۄہن تہِ، ترٛٮ۪ن دۄہن تہِ۔ لاگان چھا؟ ٹوٗپۍ کٔژَن دۄہن چھُکھ دِوان؟ رٮ۪تس تہِ، دۄن رٮ۪تن تہِ۔ یہِ چھُ سُہ خانہٕ مول اوسمُت، یُس صُبحن اوس اکھ پلو لاگان، اکھ پوشاک، پیشنن اوس بیٛاکھ لاگان، شامن اوس بیٛاکھ لاگان۔ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ چھُنہٕ اوسمُت دۄہس اکوے قمیٖض پٲجامہ آسان، یہِ اوس دۄہس بدلاوان کٔژ؟ زیادٕ کھۄتہٕ زیادٕ چھُکھ ژٕ عوٗد انان کتہِ پٮ۪ٹھ؟ عربہٕ پٮ۪ٹھ۔ أمۍ سٕنٛز عطر چھِ تیٖژاہ ٲسمٕژ خوشبوٗدار۔ ییٚلہِ یہِ کُنہِ وتہِ چھُ اوسمُت پکان، اگر امہِ پتہٕ کانٛہہ پکہِ ہا گنٹہٕ بعد، اوٚڑ گنٹہٕ بعد، 30 منٹ بعد، 20 منٹ بعد، أمۍ سٕنٛز عطر ٲس تمہِ انداز خوشبوٗ دِوان۔ سُہ اوس وننہٕ خٲطرٕ گژھان تیار، ابھی اس راہ سے نکلا ہے، بتا دیتی ہیں شوق نقش پا کی۔ ابھی اس راہ سے نکلا ہے، بتا دیتی ہیں شوق نقش پا کی۔ ییٚمہِ علاقُک مُشُک چھُ ونان، یپٲرۍ چھُ پوٚکمُت کُس؟ مصعب بن عمیر۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚلہِ اسلام کوٚرُن قبوٗل، یہِ سورُے نازٕ نخرٕ پیوٚو پتھ کُن ترٛاوُن۔ پتہٕ گوٚو مصعب بن عمیر گۄڈٕنیُک تاریخس منٛز، تاریخس منٛز اوس یہِ اوٚتام ییٚمہِ چیٖزٕ مشہوٗر، امہِ پتہٕ گوٚو یہِ تاریخس منٛز گۄڈٕنیُک مشہوٗر معلم مدینہ، teacher of Medina, preacher of Medina. یہِ چھُ حدیث کہِ خیرکم من تعلم القرآن۔ Who is best among all the Muslims? کُس؟ Who read the Quran and teach the Quran. Who read the Quran and teach the Quran. یہ شرف اگر اس امت میں ہجرت سے پہلے کسی شخصیت کو حاصل ہوا ہے تو وہ کوئی اور نہیں، وہ مصعب بن عمیر ہے، جو مدینے کی طرف بحیثیت استاد روانہ کیا گیا۔ اور ایک ہی سال میں اتنی محنت کی، ایسا درس و تدریس کا ماحول مدینے میں قائم کیا، ایسا دینی فضا اس نے وہاں پہ قائم کیا۔ صرف ایک سال میں اس نے قریباً 90 افراد کو شرف اسلام سے نوازا۔ کٔژن؟ یِم ہجرت وِزِ بنے پنٕنۍ دروازٕ تہٕ صحن صاف کرن وٲلۍ تہٕ یلہٕ تراون وٲلۍ۔ یہ کسی اور کی محنت نہیں تھی، یہِ محنت ٲس کٔمۍ سٕنٛز؟ مصعب بن عمیر سٕنٛز۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ تھوڑا کٔرۍزیو احساس، صُبحن چھُس بہٕ نیران 8 بجہِ پنُن دُنیا بناونہٕ خٲطرٕ، واپس چھُ یِوان شامن 9 بجہِ۔ دینہٕ خٲطرٕ کٔژ گھنٹہٕ چھُ دِوان اکھ سندیُک مُسلمان، اکھ اسلام آبادُک مُسلمان، گامُک مُسلمان، قصبُک مُسلمان؟ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ شامن چھا یہِ وٕچھان درسگاہس چھا بُخاری؟ تۄہہِ ما مُصحف پرہ؟ تۄہہِ ما ڈیسک پرہ؟ تۄہہِ ما ییٚمہِ رٮ۪تُک تنخواہ وۄستادس پرہ؟ کانٛہہ چھا آمُت درسگاہس منٛز دینی ذمہٕ دٲری ہُنٛد احساس کٔرِتھ پتہٕ ذمہٕ دارن ووٚنمُت، ییٚمہِ رٮ۪تُک تنخواہ تھٲیتو تُہۍ مےٚ، مےٚ کٔر پروردگارن یِہُس یٲری، مےٚ کٔر اللہ تعالیٰ ہن پھِرِ پھِرِ یٲری۔ مجھے پتہ ہی نہیں چلا کہ اللہ نے مجھے غیبی خزانوں سے کیسے نوازا۔ ولہٕ ییٚمہِ درسگاہ کٮ۪ن 3 رٮ۪تن ہُنٛد خرچہٕ چھُس بہٕ برداشت، نہ زور پہمتھ ؤنِو، بہٕ برداشت کرن وول۔ یہِ احساس چھا سانٮ۪ن گامن تہٕ قصبن؟ چھا؟ لڑایہِ بغٲر، مسلک بٲزی بغٲر چھا؟ مسجد نبوی چھنہٕ ہنگہٕ منگہٕ مسجد نبوی۔ ییٚتہِ وٕنکیٚنس ایٹ اے ٹایم چھِ گژھان 10 لچھ نمٲزۍ ایکامڈیٹ۔ کٔژ لچھ؟ یہِ چھُ ونُن سہل، 10 لچھ۔ اگر لچھ پیٚیہِ گٔنٛزراوُن، کوٗتاہ وق لگہِ؟ اللہ تعالیٰ چھُ بہتر۔ لچھ انسان حض اگر گٔنٛزراوٕنۍ پیٚیَن، شاید ہیٚکن نہٕ گٔنٛزرٲیِتھ، مگر یہِ چھَنہٕ دۄہے ٲسمٕژ 10 لچھ ایکامڈیٹ کرن واجِنۍ۔ ییٚلہِ مکہ پٮ۪ٹھ مدینہ تشریف نیوٗ محمد رسول اللہ صلی اللہ علیہ وسلم، بٲگرٲیِکھ سٲری مُسلمان پننٮ۪ن پننٮ۪ن یِمن باین کُن، اڑٮ۪ن زٕ، اڑٮ۪ن اکھ، اڑٮ۪ن ترٛےٚ، ییٚمِس یوٗتاہ طاقت اوس۔ پانہٕ بیٖٹھۍ أکِس خۄش قسمت سٕنٛدِس گرس منٛز۔ حالانکہ سٲری ٲسۍ دِوان لاکمہِ تھپھ یتھ اوٗنٹنہِ پٮ۪ٹھ سوار ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم۔ مگر تِمو فرموو، "دعها فإنها مأمورة"، اوٗنٹِنۍ ترٛٲیہُن یَلہٕ، تُہنٛدِ رُکاونہٕ سۭتۍ چھَنہٕ یہِ رُکن واجِنۍ۔ أمِس چھُ حُکُم، ییٚتھس أمِس حُکُم چھُ، یہِ رُکہِ تٔتتھٕے، ییٚتھس یہِ رُکہِ، مےٚ تہِ چھُ تَتے بِہُن، بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ لۄکٹِس یا بٔڑِس نِش توٚتام بِہِتھ۔ سٲری چھِ اِشارٕ کران، سونُے یِیِو، مگر بہٕ ہٮ۪کہو نہٕ پانہٕ أژِتھ کُنہِ گرس۔ میانہِ خٲطرٕ چھِ اوٗنٹِنۍ آمٕژ ماموٗر ٹھہراونہٕ، ییٚتھس یہِ رُکہِ، تٔتتھٕے بیٚہہِ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ سٲری ٲسۍ انتظارس، جاء رسول اللہ، آو سانہِ دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس نہٕ درٛامتُے ییٚتہِ گرس منٛز یہِ سعادت نِش۔ أمِس ووٚن خاندارنہِ، "تَلہ ژٕ تہِ نیر۔ زوجہ کوٚت گژھٕ بہٕ؟ اَتہِ چھُ کۄم کۄم خۄجہِ۔ سانہِ پارِ منٛز کیٛاہ اَنن تشریف؟ ژٕ نیر۔ از کرِ چٲنۍ خاندارِنۍ سودا در دربارِ حضرت اللہ۔" خاندار درٛاو قٲفلس پتہٕ تہٕ یہِ گٔے سربس سجوٗد۔ یہِ چھِ سجدس منٛز منٛگان، کیٛازِ أمِس اوس ایمان تہٕ اسلام۔ یِژھٕے کوٗر ییٚلہِ آسہِ، تیٚلہِ چھُنہٕ گرن پرواہ۔ یِژھ خاندارِنۍ ییٚلہِ آسہِ، تیٚلہِ چھُنہٕ گرن پرواہ۔ اقرب ما یکون العبد من ربہ وہو ساجد فاکثروا الدعاء۔ صحیح مسلم۔ ساروی کھۄتہٕ قریب چھُ سۄندیُک مسلمان مرد تہٕ زٔنۍ آسان پننِس معبودِ برحقس، ییٚلہِ سۄ بحالتِ سجدہ چھِ آسان۔ اے سۄنچہِ میٲنۍ کوٗرِ، ییٚلہِ حاجت آسہِ، سجدس اندر ٲسۍ واریاہ وقت گُزاران، بہٕ چھُسے سٮ۪ٹھاہ قریب آسان پننِس بندس تہٕ بندی بحالتِ سجدہ۔ فاکثروا الدعاء، سجدس منٛز ٲسۍ زیوٗٹھ وقت گُزاران، مےٚ ٲسۍ زیادٕ زیادٕ منٛگ منٛگ کران سجدس اندر۔ سجدس منٛز چھُ بندس تہٕ بندی قریب آسان پروردگار۔ یہِ اُمتٕچ موج تہِ گٔے سجدٕ ریز۔ دوٚپُن، لُکھ چھِ منٛگان دینار درہم، لُکھ چھِ منٛگان بنگلہٕ، لُکھ چھِ منٛگان باغ، لُکھ چھِ منٛگان حسب و نسب، لُکھ چھِ منٛگان منصب، لُکھ چھِ منٛگان دُنیا۔ پروردگار، نہ چھُم بنگلہٕ ضروٗرت، نہ چھُم دینار ضروٗرت، نہ چھُم درہم ضروٗرت، نہ چھُم بیٚیہِ کانٛہہ دُنیاہُک اغراض وٕنکیٚنس مطلوب۔ اکوے غرض چھُم، اکوے طمع چھُم، طمع أنۍزٮ۪م جمع۔ انکھ نا آز سٲنۍ طمع تہِ جمع؟ بہٕ گوس پرے صٲبنِس والد صٲبس آز خبرِ، تتہِ آم واریاہ دِل بٔرِتھ۔ پروردگارا، یہِ تہِ کٔرۍزِن اتھ آزمٲیشہِ اندر کامیاب و کامران۔ أمِس والد گرامیس کٔرۍزِ پنُن رحم و کرم عطا۔ آمین۔ باقی سارنٕے بیمارن سان۔ آمین۔ پننِس امیٖن صٲبنہِ وٲلدس، پننہِ وٲلدس تہِ آو مےٚ موقعہٕ اورٕ یِتھ خبرِ گژھنس، تس تہِ کٔرۍزِم باقی بیمارن سان شفایہِ کاملہ، شفایہِ دائمہ۔ آمین۔ پروردگار، بہٕ چھُسے نہٕ کِہیٖنۍ منٛگان، بہٕ چھُسے اکوے دعا منٛگان۔ از ان تہٕ میون طمع جمع، میٲنۍ پٲڑ چمکاوتن، یتھ پاڑِ منٛز ٹھہرٲوتن قدمِ مبارک محمد رسول اللہ صلی اللہ علیہ۔ یِمو فارسی پوٚرمُت آسہِ تِمن ترِ فکرِ۔ این سعادت بزور بازو نیست، تا نبخشد خدای بخشنده۔ یہِ سعادت چھَنہٕ نَڑیو ہٕنٛدیو زورو حٲصِل گژھان، یہِ سعادت چھِ تٔمِس میلان ییٚمِس مہربان گژھان پروردگار۔ گژھکھ نا از یتھ جماعتس مہربان، دِیکھ نا اسہِ تہِ زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ یِتھ پٲٹھۍ أمِس سانہِ ماجہِ تہٕ ہمشیرس اوس ٹوٹھ، یِتھے پٲٹھۍ چھُ اسہِ تہِ ٹوٹھ۔ أسۍ تہِ چھِ ونان، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، الہی ٹوٹھ چھُم چھُے ژےٚ معلوم، رسول ہاشمی دلدار معصوم، رسول ہاشمی دلدار معصوم۔ یہِ گٔے سجدٕ ریز۔ کیٛاہ چھَس منٛگان؟ پروردگارا، میون مکان، میٲنۍ پٲڑ، میون یہِ خٲمہٕ، یہِ چمکاو، میٲنِس گرس اندر أنِن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔے سعادت حٲصِل۔ اوٗنٹِنۍ رُکے یِہنٛدِس دروازس نیٚبرٕ کنۍ۔ مفہوم حدیث مبارک، این صاحب الدار۔ ہتا یہِ گرٕ وول کتہِ چھُ، ییٚمۍ سُنٛد مقدر چمکو پروردگارن؟ ابو ایوب انصاری آو دوران دوران، دوٚپُن، انا یا رسول اللہ، حاضر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ تھووُکھ یِہنٛدِس گرس اندر تشریف۔ 5 رٮ۪تن، 6 رٮ۪تن، 4 رٮ۪تن، 2 دۄہ، 3 دۄہ گُزرے۔ فرمووُکھ، مکان بناو نہٕ گۄڈٕنیتھ پنُن، گۄڈٕ بناو رب العالمین سُنٛد گرٕ۔ تل سا مےٚ دِیِو مدیٖنس اندر یہِ سورُے اوٚنٛد پوٚک وٕچھنہٕ، بہٕ وٕچھٕ کتھس یی زٔمیٖن ٹُکرٕ پسنٛد محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھنہٕ ہنگ منگ مسجد نبوی از یونیورسٹی ہٕنٛز کٲم نکھٕ والان؟ تتہِ چھِ جامع أنٛدرٕ کنۍ چلان، تتہِ چھِ یونیورسٹی أنٛدرٕ کنۍ چلان، تتہِ چھِ عٲلِم أنٛدرٕ کنۍ بنان، حافظ أنٛدرٕ کنۍ بنان، مفسر أنٛدرٕ کنۍ بنان، محدث أنٛدرٕ کنۍ بنان، فقہا أنٛدرٕ کنۍ نیران، قراء أنٛدرٕ کنۍ نیران، کم کم علماء چھِ تتہِ نیران۔ مگر یہِ چھُ گۄڈٕنیتھ احساس کوٚرمُت مدینہ شریف وٲتِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، 6 رٮ۪تن بیٚہمو پانہٕ ڈیرس ابو ایوب سٕنٛدِ گرِ، مگر دِنہٕ خٲطرٕ گژھِ بہتریٖن انتظام۔ گۄڈٕ کرو تربیتُک انتظام۔ ییٚتھس مسلمان آسن سمن، یِمن آسہِ مربی اعظم محمد رسول اللہ صلی اللہ علیہ وسلم تربیت عظیم پیش کران۔ زمین ٹُکرا آو أکِس جایہِ پسند، فرمووُکھ، یہِ چھُ سینٹر لوکیٹڈ، ییٚتھی بناوو مسجد۔ تَلہٕ سا گوٚبُر میٲنۍ معلوم کٔرِو یہِ کُہُنٛد۔ واپس آو جواب دۄن یتیٖمن ہُنٛد، أکِس ناو سہل، بیٚیِس ناو سہیل۔ أنِوکھ سا گوٚبرۍ بُلٲیِتھ۔ گوٚبرو، یہِ زٔمیٖن ٹُکراو تُہُنٛد پسنٛد تربیت گاہ خٲطرٕ، یونیورسٹی خٲطرٕ، مسجد خٲطرٕ، درسگاہ خٲطرٕ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ مسجد چھِ پنٛجہِ وقتہٕ خٲطرٕ۔ تِمن مسجدن منٛز ٲس یونیورسٹی ہٕنٛز کٲم، درسگاہٕچ کٲم، تِمن مسجدن منٛز ٲس تربیت گاہٕچ کٲم، کاونسلنگ سینٹر ٲسۍ تِمے۔ تتے ٲسۍ وتہِ ڈٔلِتھ انسان یِوان وتہِ پٮ۪ٹھ اننہٕ۔ سانٮ۪ن مسجدن منٛز اگر بچہِ یِن، ییٚتہِ چھُ تیُتھ رعب یِوان کرنہٕ، دوبارٕ چھُنہٕ بچہِ مانان بوٚڑ گٔژھِتھ تہِ۔ یوٚتام شابان کاک اتہِ آسہِ، شابان کاکس برونٛٹھ پٔکِتھ، دپان، "شابان کاکن کوٚر مےٚ رعب۔" ییٚلہِ أمِس شابان کاکس کُن چھِ نظر پٮ۪وان، یہِ چھُ میٹرک پاس تہِ کران، دپان، "نہ، نہ، شابان کاکا اورٕ۔" یہِ چھُنہٕ میٹرک پاس تہِ ہٮ۪کان اندر أژِتھ کینٛہہ۔ أمِس باسیو مسجد چھِ یِہوٚے حلوٕ خٲطرٕ۔ سارٮ۪ن مسجدن منٛز گژھِ حلوٕ آسٕنۍ، شیٖریٖن آسٕنۍ۔ از چھِ وۄنۍ تھوڑا ترقی، از چھِ چاکلیٹ تہِ آسان برونٛٹھ کنہِ۔ چھِنہ؟ آسان چھا کِنہٕ نہٕ؟ لڑایہِ بغٲر حض، ییٚلہِ حض تِم دَجہِ آسان، چاکلیٹ تہِ آسان برونٛٹھ کنہِ، کُلچہِ تہِ آسان برونٛہہ کنہِ، گِردٕ تہِ آسان برونٛہہ کنہِ، کھٔزٕر تہِ آسان برونٛہہ کنہِ، کم کم کیک تہِ آسان برونٛہہ کنہِ۔ اللہ تعالیٰ چھُ بہتر زانان۔ سانٮ۪ن مسجدن منٛز گٔے یِہوٚے چایا وایا، بیٚیہِ گژھِ یِہوٚے کیکا ویکا، بیٚیہِ گژھِ حلوا ولوا آسُن، تہٕ مسجد چھِ تیٚلہِ آباد۔ یتھ مسجد منٛز درسِ قرآن آسہِ، گۄڈٕ چھُ کنسپٹے سانٮ۪ن مسجدن منٛز درسِ قرآن۔ اگر بہٕ ییٚمہِ علاقہٕ کٮ۪ن مُسلمانن بحیثیت طالب علم سوال کرٕ، اکھ مسجد ہٲیِو مےٚ، اکھ مسجد، یتھ مسجد منٛز سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام آسہِ پٔتمٮ۪ن 30 ؤرین منٛز اکھ ختمِ قرآن آمُت کرنہٕ۔ چھا کانٛہہ مسجد؟ لڑایہِ بغٲر حض۔ ییٚتہِ حض درسِ قرآن آسہِ سورہ فاتحہ پٮ۪ٹھ کوٚتام سورہ، اکھ مسجد ہٲیِو مےٚ ییٚتہِ بخاری شریف آسہِ مکمل پرناونہٕ آمٕژ۔ کمہِ حدیث پٮ۪ٹھ؟ انما الاعمال بالنیات۔ لاسٹُک حدیث، مےٚ کُن تھٲیِو گوٚبرۍ مےٚ، لاسٹُک حدیث، کلمتان حبیبتان، کلمتان حبیبتان الی الرحمن، ثقیلتان فی المیزان، خفیفتان علی اللسان، سبحان اللہ و بحمدہ، سبحان اللہ۔ گۄڈنیُک حدیث بخاری شریفُک، انما الاعمال بالنیات۔ لاسٹُک حدیث، زٕ کلمہٕ چھِو تِم یِم ٹٲٹھۍ چھِو رحمان پروردگارس، یِم تکرِ پوترس منٛز چھِو وزن دار، یِم زبٲنۍ پٮ۪ٹھ چھِو سہل تہٕ آسان۔ یِم کلمات ٲسۍزیو وتہِ پکان پکان پران، گاڑِ کھسان کھسان پران، یِم ٲسۍزیو کالچن شۄنٛگان شۄنٛگان پران، یِم ٲسۍزیو ہیٚرِ کھسان کھسان پران، سبحان اللہ و بحمدہ، سبحان اللہ العظیم، سبحان اللہ و بحمدہ، سبحان اللہ۔ پتہٕ اگر امہِ حدیث مبارکُک شرح پرہاو، کۭتیاہ نۄقطہٕ نیرِ ہن، کۭتیاہ نۄقطہٕ نیرِ ہن۔ مگر شوق چھا بہٕ بوزا اکھ حدیث مبارک بخاری شریفُک؟ اسہِ چھُ شوق، مگر کمیُک چھُ شوق؟ یہِ گوٚو وۄنۍ پرٛون یہِ موبایل، یہِ چھُنہٕ وۄنۍ یہِ سیٖریٖز چلان کینٛہہ۔ سارنٕے دوستن چھِ نٔو سیٖریٖز۔ بہٕ چھُس وۄنۍ منٛدچھان دوستن منٛز۔ مےٚ کیٛاہ چھِ؟ سیوٚد ؤنِو حض، مےٚ کیٛاہ چھِ؟ نہ، یَتھ گٔے وۄنۍ 2 ؤری۔ کٔژ ؤری گٔیَس؟ وۄنۍ گٔے اَنٕنۍ نٔو سیٖریٖز۔ سٲنۍ شوق چھِ الگ۔ تَتہِ ووٚنُکھ شوق ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ وَن سا ابو ہریرہ، شوق کیٛاہ چھُے؟ سٲری پٔرِو رضی اللہ۔ تٔمۍ کیٛاہ ووٚن؟ مےٚ چھُ شوق۔ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال۔ دوٚپُن، مےٚ چھُ شوق، یہِ تُہنٛدِ زُبٲنۍ مُبارکہٕ نیرِ ہے، تہِ گوٚژھ نہٕ یَتھ میموری کارڈس منٛز مشرف گژھُن۔ بہٕ گوٚژھُس بنُن حدیث مبارکُک حافظ، بہٕ گوٚژھُس بنُن شیخ الحدیث یا حافظ الحدیث۔ کیٛاہ گوٚژھُس بنُن؟ اکھ گوٚو حافظ قرآن، بیٛاکھ کیٛاہ گوٚو؟ تَلہٕ سا دِیِو نظر، کٔشیٖرِ منٛز چھا کانٛہہ حافظ الحدیث؟ تَلہٕ سا کانٛہہ کوٗڑا دِیُن ہٲیِتھ، ییٚمِس متن تہٕ سند ہٮ۪تھ آسن 100 حدیث یاد۔ چھا؟ مگر یِہوٚے کوٗر چھِ کالچن تُلان تُمبکھ نٲر کھۄفتن پٔرِتھ۔ سسٹر جیٖنِس خاندرس پٮ۪ٹھ، برٛدر جیٖنِس خاندرس پٮ۪ٹھ، سسٹر جیٖنِس، نہ حض تُہۍ تہِ کٔرِو کتھ مےٚ سۭتۍ، کٔمۍ سٕنٛدِس؟ سسٹر جیٖنِس، بیٚیہِ برٛدر جیٖنِس خاندرس پٮ۪ٹھ۔ کھۄفتن پٔرِتھ تُلن تُمبکھ نٲر۔ صُبحن چھِ 8 بجن، سدٕر چھُنہٕ مۄکلان، سدٕر چھُ جٲری۔ مول چھُ غلام کاک نیٚبرٕ کنہِ تموکھ چٮ۪وان۔ دپان چھِ میٲنۍ کُلسوٗم، أمِس چھِ سدٕر۔ کیٛاہ چھُس؟ أمِس چھِ سدٕر۔ یہِ کیٛاہ ونان؟ یہِ ونان تہِ، یہِ حرام کوٚر ربن، یہِ حرام کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کُلثوٗمس چھِ ونان، حسن مجتبیٰ رضی اللہ تعالیٰ عنہ یُس وِترِ ہُنٛد دعا ہیٚچھنوو پنٕنۍ نانا جان محمد رسول اللہ صلی اللہ علیہ وسلم، وَن سا سُہ دعا چھُ یہِ قنوتِ وِترُک یاد؟ اللهم اهدني فيمن هديت وعافني فيمن وتولني فيمن وبارك لي فيما أعطيت وقني شر ما۔ دپان، یہِ چھُ نعوذ باللہ، یہِ چھُنا کھۄکھُر پہم۔ یہِ کیٛاہ چھُ؟ دعائے قنوت چھُ کھۄکھُر، یا تُلہِ خنجر مےٚ مارے۔ نتہٕ سانہِ شبہ، یہِ گوٚو آسان۔ یہِ کیٛاہ گوٚو؟ گٮ۪وُن گوٚو آسان۔ قرآن گوٚو نعوذ باللہ کمزور، حدیث گوٚو نعوذ باللہ۔ یہِ اجتماع چھُ احساس مسجد نبوی ییٚلہِ بنٲو محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ ٲس نہٕ یِژھٕے کینٛہہ، مگر تتہِ درٛایہِ تِم نفوس، یِمن أسۍ ونان چھِ نفوس قدسیہ۔ کیٛاہ چھِ ونان؟ نفوس قدسیہ، یِمن متعلق آز چھِ واریاہ زبان درٲزی کرنہٕ یِوان۔ زٮ۪و کیٛازِ چھکھ نہٕ ؤسۍ پٮ۪وان؟ یِم ابا بکرس متعلق چھِ زبان درٲزی، سۄ زٮ۪و کیٛازِ چھنہٕ چھٔلہِ چھٔلہِ پٮ۪وان؟ یِم فاروق اعظمس متعلق زبان درٲزی، تتھ زیٚوِ کیٛازِ چھِنہٕ کیٚمۍ پٮ۪وان؟ یۄس زٮ۪و عثمانِ ذی النورینس متعلق زبان درٲزی، سۄ زٮ۪و کیٛازِ چھنہٕ گلان؟ یۄس حضرت علیس متعلق کمزور الفاظ پیش، کیٛازِ سون چھُ ایمان، یِم چھِ تربیت یافتہٕ تمہِ درسگاہٕکۍ، ییٚتہِ وۄستاد اوس، پرنسپل اوس، ییٚتہِ ٹیچر تہٕ پریچر اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛز تربیت کامل، یِمو اتہِ تربیت رٔٹ تِم بنے کامل انسان۔ کیٛاہ بنے؟ أسۍ چھِ توے اعتقاد تھاوان، كلهم عدول، پرٛٮ۪تھ کانٛہہ صحابی چھُ عٲدِل تہٕ ثقہ۔ کٲنٛسہِ صحابیَس متعلق چھُنہٕ تٔمۍ سُنٛد کانٛہہ تہِ معاملہٕ ہائی لائٹ کرنُک اجازت۔ سُہ تمہِ مشاجرات اوسا، سُہ دورِ جاہلیتُک معاملہٕ اوسا، سُہ جنگِ صفین اوسا یا جنگِ جمل اوسا، سُہ سورُے وٕچھِتھ چھُ ربن تِمن وعدٕ کوٚرمُت، وكلا وعد الله الحسنى۔ یِمن سارنٕے چھُ یہِ سورُے آسنہٕ باوجوٗد ربن کوٚرمُت وعدٕ حسنیٰ۔ کیٛاہ چھُن کوٚرمُت؟ حسنیٰ۔ حسنیٰس پٔرِو شرح عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما سُنٛد۔ حسنیٰ دٔپِتھ گوٚو، وكلا وعد الله الجنة، یِمن سارنٕے چھُ وعدٕ کوٚرمُت ربن کمیُک؟ جنتُک۔ آز نیرِ ٹھیکہٕ در کٔشیٖرِ منٛز اپارِ یا یپارِ، یُس عمرو ابن العاصس متعلق زبان درٲزی، یُس عائشہس متعلق زبان درٲزی کرِ۔ أسۍ چھِ راتھ تہِ اتھ کردارس کنڈم کران، از تہِ اتھ کردارس کنڈم کران۔ أسۍ چھِنہٕ راتھ تہِ یہِ فکر قبول کران، نہ چھِ از یہِ فکر قبول کران۔ سانہِ فکرِ منٛز چھُ پرٛٮ۪تھ کانٛہہ صحابی چھُ، پرٛٮ۪تھ کانٛہہ صحابی چھُ مغفور۔ کیٛاہ چھُ؟ مغفور۔ کتھ تہٕ یہِ چھُ ضروٗری أزکٮ۪ن حالاتن منٛز، یِمن مغفرت چھُ کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، وقت گوٚو ژیر، کتھ تُجایہِ مےٚ ہوٚتہِ، بہٕ کرٕ أتھۍ سۭتۍ اختتام۔ ییٚمِس پننہِ خاندارنہِ سۭتۍ اوس گۄڈٕنیُک ملاقات، أتھی تُجایہِ مےٚ کتھ۔ فرمونس، بہٕ کھٮ۪مہٕ نہٕ چانہِ کمایہِ ہُنٛد، کیازِ ژٕ چھُکھ سوٗدس روزان لیکھن وول۔ کیٛاہ چھُکھ روزان؟ چٲنۍ کمٲے چھِ ڈاوُٹ فُل تہٕ مشکوٗک۔ گۄڈٕنیُک مُلاقات۔ فرمونس، یہِ کمٲے چھےٚ مشکوٗک، تیٚلہِ دِ مےٚ مۄکجار، تیٚلہِ دِ مےٚ مۄہلت، تیٚلہِ دِ مےٚ تھوڑا وق، گاش پھٔلِن۔ ولہٕ اَن اَتھٕ خاندارنہِ، دَپان اَتھٕ اَن۔ ژےٚ سۭتۍ چھُس وعدٕ پابند، ژےٚ سۭتۍ چھُس بہٕ وعدٕ کران۔ صُبحن چھِ آفس کھُلنٕچ تٲر، امہِ نوکری نِش گژھِ سُبکدوش چون خاندار۔ سُے ذٔریعہٕ کرو اختیار یتھ منٛز حلال ذرایع آسن۔ گۄڈنِچے رٲژ منٛز کرنو امہِ سوٗدی لین دین نِش توبہٕ پنُن خاندار پننہِ خاندارنہِ۔ سُہ بنووُن حلال کھٮ۪نہٕ وول، حلال کماون وول۔ مگر یہِ کوٗر چھنہٕ موبایل دِتھ تیار گژھان۔ اسہِ تہِ دیُت کورٮ۪ن، کیٛاہ دیُتُکھ؟ بیٚیہِ کیٛاہ دیُتُکھ؟ شاپنگ کمپلیکس۔ بیٚیہِ کیٛاہ دیُتُکھ؟ سیلز مین بننُک موقعہٕ۔ بیٚیہِ کیٛاہ دیُتُکھ؟ پیٹرول پمپس پٮ۪ٹھ پیٹرول ترٛاونُک موقعہٕ۔ بیٚیہِ کیٛاہ دیُتُکھ؟ دُکانس پٮ۪ٹھ خاندارس ہیلپنگ ہینڈ کرنُک موقعہٕ۔ درسگاہس منٛز سوزنس منٛز چھِ أسۍ پسُک پیش کران۔ ؤلِو کٔرِہُن پنُن درسگاہ آباد۔ اگر یژھان چھِو یِہوٚے ماحول گژھِ اسہِ تہِ حٲصِل گژھُن، تیٚلہِ چھُ لٲزِم پنٕنۍ کوٗر چھِ درسگاہس منٛز ایڈمِٹ کرٕنۍ، پنُن نیٚچوٗ چھُ درسگاہس منٛز ایڈمِٹ۔ بناوُن ڈاکٹر بہٕ کرٕ نہٕ اِنکار، بناوُن انجینئر بہٕ کرٕ نہٕ اِنکار، مگر گۄڈٕ بناوُن یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو تم، تم تو سب کچھ ہو، مگر یہ تو بتا کیا مسلمان بھی ہو تم؟ ییٚلہِ ژٕ گۄڈٕنیتھ یہِ مُسلمان بنایہِ ہن، پتہٕ آسہِ یہِ مُسلمان ڈاکٹر، مُسلمان انجینئر، مُسلمان لیکچرر، مُسلمان پروفیسر۔ میانیو عزیزو، أنِہُن پننِس یتھ درسگاہس منٛز پنٕنۍ کوٗر۔ درسگاہس منٛز تہِ أنِہُن، مگر اکھ اکھ رٮ۪تھ کٔرِو برداش۔ یِم ٲسۍ ونان، اسہِ چھِ قریباً پٮ۪وان 20,000 رۄپیہِ رٮ۪تس۔ اکھ اکھ رٮ۪تھ کٔرِو، 10 دۄہ مُسلمان کٔرِو برداش، یا اوٚڑ رٮ۪تھ کٔرِو برداش۔ بہٕ وٕچھ، ؤریُک اوٚڑ رٮ۪تھ کُس کرِ برداش 10,000؟ نفر 20، 40 ؤتھِو، 50 ؤتھِو تھوٚد، یِم دَپن اوٚڑ اوٚڑ دۄہ کرو أسۍ برداش، انشاءاللہ العزیز۔ یہِ گژھِ آنن فانن اندر۔ میون حظ گوٚو اوٚڑ دۄہ 10,000، اوٚڑ رٮ۪تھ انشاءاللہ۔ 10,000 ونان میون محترم، یِم چھِ ہمیشہِ سبقت کران۔ رب العالمین کٔرنس یہِ نذرانہٕ پننہِ دربارٕ قبوٗل۔ وۄنۍ روٗدۍ کٔژ دۄہ، کٔژ رٮ۪تھ چھِ یِم یِوان؟ 12 رٮ۪تھ۔ کٔژ رٮ۪تھ؟ 12 رٮ۪تھ۔ 12 رٮ۪تن چھِ 12 دوٗنہِ 24، 240,000۔ محترمن ووٚن اوٚڑ دۄہ، بیٛاکھ اوٚڑ دۄہ کُس دی؟ أسۍ کرو گۄڈٕنیتھ اکھ رٮ۪تھ مُکمل۔ اکھ اوٚڑ، بہٕ چھُس گژھان، بہٕ چھُس دۄہس سۭتۍ، أڑِس رٮ۪تس سۭتۍ۔ اوٚڑ رٮ۪تھ کُس دی؟ بیٛاکھ، یُس دَپہِ، میانہِ حلال کمایہِ ہٕنٛدۍ گٔے 10,000 یتھ درسگاہس انشاءاللہ ؤریس۔ پتہٕ ترٛٲوتن 500-500 رۄپیہِ، پتہٕ ترٛٲوتن کُنہِ ساتہٕ 2,000 رۄپیہِ، ییٚمہِ ساتہٕ یٲری کرِ۔ ؤریس چھُ یہِ نکھٕ والُن، ؤریس چھُ یہِ نکھٕ والُن۔ گۄڈٕنِکۍ 10,000 دِتۍ میٲنۍ محترمن، یعنی اوٚڑ رٮ۪تھ کوٚر أمۍ برداش، وۄنۍ کرِ بیٛاکھ اوٚڑ رٮ۪تھ۔ وٕچھو دوٚیِم اوٚڑ رٮ۪تھ کُس کرِ برداش، کُس کرِ؟ یہِ چھُ صندوٗق۔ پنُن محترم ونان، میون تہِ گوٚو اوٚڑ رٮ۪تھ، گوٚو اکھ رٮ۪تھ مُکمل، گوٚو اوٚڑ رٮ۪تھ۔ دپان میٲنۍ زوجہ، سۄ چھِ بیٛاکھ اوٚڑ رٮ۪تھ۔ اللہ تعالیٰ ترٛٲوِنس جنتٕکۍ ٲٹھوے دروازٕ اہل و عیال سان، یتھ جماعتس سان یلہٕ۔ گٔے ڈۄڈ رٮ۪تھ۔ کٔژ رٮ۪تھ؟ تیٚلہِ سا زٕ کُس کرِ برابر؟ دپہِ میون گوٚو انشاءاللہ بیٛاکھ اوٚڑ رٮ۪تھ گوٚو میون 10,000۔ بہٕ وٕچھِ یپٲرۍ دٔچھِنۍ تہِ چھِ، کھووُرۍ تہِ چھِ انشاءاللہ۔ ڈۄڈ رٮ۪تھ گوٚو مُکمل، وۄنۍ کرو زٕ رٮ۪تھ۔ وٕچھو کُس کرِ انشاءاللہ بیٛاکھ اوٚڑ رٮ۪تھ تنخواہُک برداش۔ ییٖتیٛاہ ییٚتہِ حافظہ نیرن۔ پنُن محترم دپان ناظمِ تعلیٖمات، سُہ گوٚو میون، گٔے زٕ رٮ۪تھ۔ تیٚلہِ سا امہِ پتہٕ کُس کرِ ڈاے رٮ۪تھ، یُس زن مُکمل کرِ ڈاے رٮ۪تھ انشاءاللہ۔ زٕ رٮ۪تھ گٔے، ڈاے رٮ۪تھ کُس کرِ انشاءاللہ؟ مےٚ چھِ پوٗرٕ وۄمید ییٚتہِ چھِ کوٗتاہ؟ اوٚڑ پنُن محترم، گٔے ڈاے رٮ۪تھ۔ وۄنۍ چھِ ترٛےٚ کُس کرِ مُکمل؟ بیٚیہِ اوٚڑ رٮ۪تھ، تِم گٔے 10,000۔ 5,000، الحمدللہ۔ 5,000 گٔے پنٕنۍ محترم، یِم گٔے دوٗن ترٛےٚ رٮ۪تھ۔ وۄنۍ روٗد اَتھ 5,000 پرٕ۔ بیٚیہِ 5,000 کُس دِ؟ تِم گٔے ترٛےٚ رٮ۪تھ۔ بیٚیہِ 5,000۔ یُس دَپہِ ترٛےٚ رٮ۪تھ کَرٕ بہٕ مُکمل، یَپٲرۍ تہِ چھِ واریاہ میٲنۍ گوٚبٕرۍ، واریاہ میٲنۍ عزیٖز، یِم گٔے رٮ۪تَس 500 رۄپیہِ، بلکہِ گٔے 400 رۄپیہِ، 425 رۄپیہِ رٮ۪تَس۔ تھوڑا چھُ رِچارٕج کم پہم کرُن۔ اکہِ رٮ۪تُک رِچارٕج چھُ کم پہم کرُن۔ اللہ تعالیٰ کرِ پنٕنۍ یٲری انشاءاللہ العزیز۔ اگر ژور موبایل چھِ رِچارٕج کران، ترٛیٚیہِ کرو، اکھ تھاوہون ؤٹتھٕے۔ ژور چھِنہ، أکِس چھِ گژھان 650۔ 650 بچاو، تمہِ منٛز دِمو 450 درسگاہس، ییٚتہِ گژھن حافظہ تیار۔ دوٗن ترٛےٚ رٮ۪تھ آیہِ، 5,000 کُس دی؟ پتہٕ گژھن ترٛےٚ رٮ۪تھ۔ پنُن محترم 5,000، پنُن محترم 5,000، گٔے 3.5 رٮ۪تھ۔ وۄنۍ روٗد اتھ ژورن رٮ۪تن، روٗد اتھ دوٗن رٮ۪تھ پرٕ۔ 5,000 کُس دی بیٚیہِ؟ تِم گژھن 3.5 رٮ۪تھ۔ 5,000، 3.5 رٮ۪تھ کٔرِو مُکمل انشاءاللہ۔ پٔتۍ کِنۍ تہِ چھِ واریاہ مُسلمان یِم 5,000 دِن، 6 رٮ۪تھ کرو، 6 رٮ۪تن کرن یِم پانے انتظام انشاءاللہ۔ 6 رٮ۪تن یِم کرن پانے انشاءاللہ العزیز۔ ہاں؟ 6 رٮ۪تھ۔ دانش صٲبٕنۍ 5,000، یِم گٔے 3.5 رٮ۪تھ۔ دانش احمد یُتو رب العالمین کٔرنس قبول، جنتس اندر کٔرنس مع اہل و عیال۔ گٔے 3.5 رٮ۪تھ۔ ژل سا، 4 رٮ۪تھ کُس کرِ برابر؟ کوٗتاہ؟ 10,000۔ گٔے 4 رٮ۪تھ، الحمدللہ۔ وۄنۍ روٗدۍ 2 رٮ۪تھ۔ 2 رٮ۪تن ہٕنٛدِ خٲطرٕ گژھن، ژور تہٕ ژور گٔے ٲٹھ نفر۔ یہِ کوٗتاہ؟ 10,000، الحمدللہ۔ یِم گٔے کٔژ رٮ۪تھ؟ وۄنۍ چھِ 2 رٮ۪تھ۔ 4 رٮ۪تھ گٔے مُکمل، وۄنۍ چھِ 2 رٮ۪تھ۔ 2 رٮ۪تھ کرن 5,000۔ گۄڈٕنیُک 5,000 کُس دی؟ ژور چھِ۔ گۄڈٕنیُک 5,000 پنُن محترم، الحمدللہ، قبول کٔرنیو، اہل و عیالس کٔرنیو رٲچھ۔ یِم گٔے الحمدللہ کٔژ؟ 4.25 رٮ۪تھ۔ تی حظ؟ 5.25۔ وۄنۍ چھِ اتھ ترٛےٚ مُسلمان پرٕ 5,000۔ دوٚیِم کُس کرِ یُس؟ دوٚیِم پٔتۍ کِنۍ، الحمدللہ، کوٚت؟ 5,000، 5,000۔ یِم گٔے کوٗتاہ؟ 5.5۔ نہ، یِم 2 رٮ۪تھ ٲسۍ نا پرٕ۔ آ۔ مظفر احمد یِتو گٔے الحمدللہ 5 رٮ۪تھ مُکمل، وۄنۍ روٗد اکھ رٮ۪تھ بس۔ سُہ 5 رٮ۪تھ گٔے مُکمل، وۄنۍ روٗد اکھ رٮ۪تھ۔ تِم چھِ 20,000۔ ژور مُسلمان گژھن 5,000 دِنہٕ خٲطرٕ تیار۔ تمہِ پتہٕ کرو دُعا، تمہِ پتہٕ پرو نماز۔ وۄنۍ روٗد صرف اکھ رٮ۪تھ۔ 5 رٮ۪تھ گٔے مُکمل الحمدللہ۔ وۄنۍ چھِ ییٚتہِ ترٛےٚ میٖڈیا وٲلۍ، یِم کیٛاہ ونن سُنٛدِس؟ یہِ چھُ اسلام آبادس قریب، یہِ روزِ تھوڑا پام، یہِ روزِ۔ طاہر صٲب 5,000، الحمدللہ، قبول کٔرنس پروردگار۔ وۄنۍ روٗدۍ 15,000۔ 15,000، ترٛےٚ مُسلمان، پٔتۍ کِنۍ بیٛاکھ مُسلمان۔ کٔژ گوٚبُر؟ پانٛژھ۔ الحمدللہ، یِم گٔے 5.5۔ وۄنۍ روٗدۍ صرف کٔژ؟ 10,000۔ زٕ مُسلمان گژھن 5,000 دِنہٕ خٲطرٕ تیار۔ پنُن گوٚبُر یپٲرۍ، 5,000۔ الحمدللہ، وۄنۍ روٗدۍ صرف 5,000۔ بس امہِ پتہٕ 5,000 پنُن گوٚبُر، گٔے 6 رٮ۪تھ۔ پٔرِو الحمدللہ۔ بہٕ کرٕ میٖڈیا کہِ وساطت ضلع اسلام آباد کٮ۪ن مرد و مستوراتن پننہِ طرفہٕ مبارک بٲدی۔ یُس تہِ ٹارگیٹ أسۍ پننِس اجتماعس اندر، چاہے مسجد ہٕنٛدِ حوالہٕ، درسگاہٕکۍ حوالہٕ یا ماہ رمضان کہِ حوالہٕ چھِ ضلع اسلام آبادس مقرر کران، سُہ چھُ اَسہِ پرٛٮ۪تھ جایہِ مُکمل گژھان۔ مُکمل کٔرنیو ایٖمانٕچ نعمت پروردگار، مُکمل کٔرنیو دیٖنٕچ نعمت پروردگار، مُکمل کٔرنیو جنتٕچ نعمت پروردگار، زحمہٕ پٲنیو پر پروردگار، اہل و عیالُک ہٲنیو بہار، بیمارن کٔرنیو شفایہِ کاملہ، کورٮ۪ن کٔرنیو عبداللہ آباد، نیٚچوٮ۪ن کٔرنیو عبداللہ آباد، رب العالمین کٔرنیو بے اولادن اولاد صالحہ عطا۔ رب العالمین کٔرِن سارنٕے مرد بیمارن شفا، مستورات بیمارن شفا۔ پرے صٲبنِس والد صٲبس سان، امین صٲبنہِ والدس سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان، سارنٕے کٔرنکھ أنٛدرِمٮ۪ن مرضن أنٛدرٕے شفا، نیٚبرِمٮ۪ن مرضن نیٚبرٕے شفا، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا، ہمو تہٕ غمو نِش رٔچھنیو پروردگار، سارنٕے مُسلمانن کٔرنیو خٲر۔ صفن منٛز 100 رۄپیہِ، 50 رۄپیہِ، 200 رۄپیہِ، ییٚمِس یہِ طاقت آسہِ، پانٛژھ شےٚ گوٚبٕرۍ وۄتھن تھوٚد، تِم سوٚمبرایَن۔ مستوٗراتن منٛز ووت نہٕ کٕہٕنۍ اَسہِ لسٹ وٕنہِ۔ اَسہِ چھُ مستوٗراتن ہُنٛدُے لسٹ زیادٕ آسان انتظارس، کیازِ تِمن چھُ دِل نرم، تِم چھِ سۄنہٕ سٕنٛز وٲجا سوزان، تِم چھِ بالی سوزان۔ از تہِ سوٗزِو سۄنہٕ وَس پانٛژھ شےٚ، یِم شےٚ رٮ۪تھ پَرٕ روٗدۍ، تِم کٔرِو تُہی مُکمل انشاءاللہ۔ یِم شےٚ رٮ۪تھ پَرٕ روٗدۍ، تِم کَرن میانہِ کورِ، میانہِ ہمشیر تہٕ میانہِ ماجہِ مُکمل انشاءاللہ۔ رۄب ولوٕ حیہُک لباس، شرمدٲری ہُنٛد لباس، بیٚیہِ ولوٕ انشاءاللہ کامیٲبی تہٕ کامرٲنی ہُنٛد لباس۔ رب العالمین کَرِوٕ سارنٕے مُسلمانن ہُنٛد رٕژر خیر بلٲیی۔ سونے کی انگوٹھی باپتھ دعایہِ خیر، دعایہِ شفا 200 رۄپیہِ، رفت روح، یہِ کیٛاہ چھُ؟ روحہِ۔ تہٕ بیٚیہِ چھِ، یہِ کُس چھُ؟ محمد اکرم کھانڈے، 1000 رۄپیہِ دعایہِ شفا، 300 رۄپیہِ بیٚیہِ دعایہِ شفا۔ رۄب کٔرِنۍ یِمن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِمو مُسلمانو ییٚتھنس میٲنِس وننس قدر تھوو، قدر تھٲینو دیٖن و دُنیاہس پروردگار۔ اللہ تعالیٰ کٔرنو عزت و وقار عطا، بیٚیہِ کٔرنو آفات و بلیاتو نِش نجات عطا۔ یِم بے روزگار تِمن کٔرِن رُت روزگار عطا۔ یِمو 100 دیُت، 10 رۄپیہِ دیُت، یِمن تہِ دِیِن اللہ تعالیٰ اکوے اکوے بنٲیِن پروردگار تیُتھ دولت وول یُس اکھ اکھ انسٹیٹیوٹ تہٕ اکھ اکھ درسگاہ ہیٚکہِ چلٲیِتھ انشاءاللہ۔ رب العالمین کٔرنو سارنٕے پننِس رحمتس اندر، مغفرتس اندر، برکتس اندر، فضلس اندر، کرمس اندر جاے۔ سانٮ۪ن امواتن کٔرِن مغفرت، سانٮ۪ن اسلافن کٔرِن مغفرت۔